سامعین کشمیر لائفس مز تہند خیر مقدم آج مے ست نوید نذیر شاہ صاحب نوید نذیر شاہ صاحب چھاتہ امراضک ماہر ڈاکٹر اس پرسو ڈاکٹر صاحبس چونکہ وند کال گو شروع وندس دوران چھاتہ ہند مریض یم کت کن کرن احتیاط وچھو اس وند کال یتھے اس شروع چھ گژھان اتھ منز چھ اس زی امپورٹنٹ چیز گژھان اکھ گو تور گئی ٲستی یس ہواس مز نمی چھ آسان یہ چھ واریاہ کم گژھان یم سۭتۍ اس یم اکھ امیون سسٹم چھ آسان اکھ اس شہرگی مز سہ تمہ سۭتۍ واریاہ کمزور گژھان یم سۭتۍ اس یم چھاتہ ہند انفیکشن وغیرہ چھ آسان تم چھ زیادہ گژھان اتھ منز چھ زٕ کیٹگری آف لکھ یوان اکھ گو تم یمن چھاتہ ہند آلریڈی تکلیف آسان چھ یعنی کہ استھما آسہ کٲنسہ سی او پی ڈی آسہ کٲنسہ برونکایٹس آسہ کٲنسہ تو یم مریضن مز یتھے یہ انفیکشن گژھان چھ یمن چھ پنن یس آلریڈی تکلیف چھ آسان تمن چھ وتش لگان یعنی کہ یمن چھ شانش بڑان یا باقی بلغم وغیرہ چھ یم وقت بڑان بیاکھ گٔے تم یم اسہ باقین امراضن مز مبتلا چھ یمن ویسے امیون سسٹم کمزور چھ آسان یا یم بچہ چھ یا بزرگ چھ کیونکہ یمن تہ چھ آسان امیونٹی کم تہ یمن تہ چھ اتھ مز أسۍ وچھان کہ یمن یم انسیڈنٹس آف انفیکشنز جورنگ وندٕ کال یمن چھ بڑان یا انفیکٹ اگر أسۍ باقی لُکھ تہِ نِمہوکھ یمن یم ہیلدی چھ آسان ادروایز تمن مز تہِ چھ زیادٕ چانسز آسان کہ اپر یا لوور ریسپریٹری ٹریک انفیکشنز چھ گژھان اس لیے یُتھُے یہِ وندٕ کال یِوان چھُ اتھ منٛز چھُ آسان بہتر تہٕ افضل أکِس پیشنٹس خٲطرٕ ایسپیشلی یِم تِم پیشنٹس چھِ آسان یِم آلریڈی چھِ اتھ ہِنٛدٮ۪ن امراضن منٛز مُبتلا چھِ آسان یِمن پزِ پننِس ٹریٹنگ ڈاکٹرس نِش گژھُن سُہ دِی یِمن کینٛہہ اکھ ایڈوایس تہِ بیٚیہِ کرِ یِہُنٛد یُس ٹریٹمنٹ آلریڈی چلان چھُ تِہُنٛد سُہ کرِ یِمن تھوڑا ردٕ بدل یُتھ تِم ونٛدس منٛز روزن سٹیبٕل تمہِ علاوٕ اگرے أسۍ وٕچھو کہِ ونٛدس منٛز یِم اسہِ پرٛکاشنٔری میجٲرٕس چھِ نِنۍ یعنی کہِ یِم اسہِ ہاے رِسک پیشنٹٕس چھِ آسان یِمن پزِ نہٕ زیادٕ تۭرِ منٛز نیرُن کینٛہہ تمہِ وقتہٕ یوت نٮ۪بر نیرُن ییٚمہِ وقتہٕ تِمن زیادٕ ضروٗرت آسہِ یا تمہِ پتہٕ یِم یِتھ کٔنۍ اکھ گوٚو ٹریٖٹمنٹ آپٹِمایز کرُن یا ویکسِنیشنٕز چھِ یِوان کہِ چوٗنٛکہِ وٕنکیٚن کِس دورس منٛز اگرے أسۍ وٕچھو وٕنکیٚن چھُ اسہِ فلوٗ سیٖزن چلان یا وٕنکیٚن چھِ أسۍ وٕچھان ہاے اِنسِڈنٕس آف یِم وایرل اِنفیکشنٕز تہٕ یِم ہاے رِسک پیشنٹ چھِ آسان یِمن اگرے أسۍ یہِ فلوٗ ویکسیٖن وغیرہ کران ونٛدٕ کال برونٛٹھ یِمن تہِ روزِ تمہِ وقتہٕ امہِ یِمو وایرل اِنفیکشنو نِش پرٛوینشن تمہِ پتہٕ اگر أسۍ اِنٹیٖریر وٕچھو أسۍ یُتھُے أسۍ ونٛدٕ کالس منٛز چھِ کوٗشِش اسہِ روزان کہِ أسۍ سٲری بیٚہمو أکسٕے کمرس منٛز کیونکہِ سردی چھِ آسان تٔتھۍ کمرس منٛز چھِ أسۍ پوٗرٕ بنٛد تھاوان دارِ تہِ کران بنٛد دروازٕ تہِ کران بنٛد ییٚمہِ سۭتۍ امہِ روٗمٕچ وینٹِلیشن یۄس آسان چھِ سُہ چھُ واریاہ کمزور آسان تہٕ أنٛدرٕ چھُ آسان اسہِ کانٛگٕر تہِ چھِ آسان گیس تہِ چھُ آسان یا باقٕے یِم ہیٖٹِنٛگ بُخارِ وغیرہ چھِ آسان ییٚمہِ سۭتۍ یِم کینٛہہ ایبنوکشس گیسِز چھِ گژھان أنٛدرٕ کِنۍ ایٹماسفیرس منٛز جمع چوٗنٛکہِ وینٹِلیشن چھِنہٕ آسان کِہیٖنۍ تَمہِ سۭتۍ یہِ چھُ ہٮ۪کان اکھ ڈینجرس ثٲبِت گٔژھِتھ یہِ لُکن خٲطرٕ اس لیے بہٕ وَنہٕ یہِ کہِ اکھ پَزِ اَمہِ وقتہٕ اَسہِ روٗم پَزِ گرم تھاوُن مگر پراپر وینٹِلیشن تاکہِ یِم گیسِز وغیرہ یِم جمع چھِ گژھان تِم نیرن تَمہِ وقتہٕ نٮ۪بر تہٕ ساروی کھۄتہٕ زیادٕ اِمپاٹنٹ چیٖز اَمہِ پَتہٕ چھُ یِوان کہِ اگرے أسۍ وٕچھان چھِ کہِ وٕنکٮ۪ن اگرے أسۍ گرِکِس کٲنٛسہِ فردس اگرے کانٛہہ اِنفیکشن چھُ گژھان سُہ یوٗجؤلی چھُ آسان وایرلٕے سُہ چھُ پتہٕ گرس منٛز اکہِ اکہِ سارنٕے یہِ پھٔہلاوان یہِ چھُ اکھ چین اکھ بنان اس لیے اگرے کٲنٛسہِ تہِ کینٛہہ ریسپریٹری سِمٹمز آسان تٔمِس پزِ آیسولیٹ گژھُن تٔمِس پزِ نہٕ باقین یِم اسہِ یِم فیملی میمبٲرٕس چھِ تِمن نِش بِہُن تاکہِ یُس اسہِ یہِ انفیکشن ٹرانسمِشنُک رِسک چھُ سُہ کرو أسۍ مِنِمایز ڈاکٹر صٲب چوٗنٛکہِ وۄنۍ اَژِ اِنشاء اللہ وۄنۍ اَژِ چِلَے کَلان چِلَے کَلانَس منٛز اوٚتام کٔر اَسہِ تھوڑا بِیَر کہِ اوٚتَن تام چھِ ہوٲہَس منٛز نمی آسان کَمٕے پَہَن وۄنۍ گژھِ زیادٕ یِم اَمِکۍ مٔریٖض چھِ خاص کر چھاتہِ ہِنٛدۍ تِمن کیاہ وَنو أسۍ وٕچھو بہٕ وَنہٕ یی کہِ یُس تِم آلریڈی چھاتہِ ہِنٛدۍ مٔریٖض چھِ تِمن پَزِ پَنٕنِس ڈاکٹر صٲبَس نِش پَنُن اکھ مُلٲحِظہٕ کرناوُن یُس تہِ تِمن ٹریٖٹ کران چھُ تِم دِن یِمن تھوٚو سکتا ٹریٖٹمنٹس منٛز ما کرن تِم کینٛہہ ردٕ بدل یُتھ یِہنٛز آلریڈی ایٚگزِسٹِنٛگ پرابلِم چھِ سُہ روزِ سِٹیبٕل بیٚیہِ دِمن یِمن کینٛہہ نُقصات ییٚمہِ سۭتۍ یِم ونٛدس منٛز ہٮ۪کن پرٛوینٹِو میجٲرٕس نِتھ تہٕ یِم فالو کٔرِتھ یِم سِٹیبٕل روزن یعنی کہِ یِتھ کٔنۍ ویکسِنیشنٕچ کَتھ کٔر یا تۭرِ منٛز نیرُن نٮ۪بر یا یُس أسۍ نمی ہِنٛز کَتھ ٲسۍ کران اگرے سِمپٕل أسۍ چھِ وٕچھان کہِ ونٛدس منٛز چھِ أسۍ پنُن یُس ترٛیش أسۍ چٮ۪وان چھِ ترٛیش چھِ کم کران
یہِ چھُ اکھ یُس أسۍ اِمیوٗن سِسٹَمٕچ کَتھ ٲسۍ کَران سِمپٕل نُسخہٕ چھُ اَتھ کہِ اگرَے أسۍ سۄکھ وٕچھِنۍ ترٛیش واریاہ چٮ۪مو یُس اَسہِ اِمیوٗن سِسٹَم کَمزور چھُ گژھان یہِ ہیٚکہِ تَمہِ سۭتۍ رِجوِنیٹ گٔژھِتھ یعنی کہِ بَس وِدآوُٹ اینی ایٚکٕسپینڈِچَر وِدآوُٹ اینی خرچہِ ہٮ۪کو أسۍ پنٛنِس اِمیوٗن سِسٹَمَس اَمہِ وقتہٕ بوٗسٹ کٔرِتھ یُس أسۍ اَکثر وٕچھان چھِ کہِ وَنٛدَس منٛز چھِ أسۍ کَم کَران باقٕے یُس اَکھ بیلَنس ڈایٹ اَکھ پیشَنٹَس نیُن چھُ ییٚمہِ سۭتۍ تٔمِس اِمیوٗن سِسٹَم برقرار روزِ یُس أمِس اَکھ قُوت دِی أنٛدٕرۍ کِنۍ یِمَن اِنفٮ۪کشَنَن فایِٹ کَرنہٕ خٲطرٕ تِم ہٮ۪کو تَتھ منٛز بیلَنس ڈایٹَس منٛز فروٗٹٕس وٮ۪جِٹیبٕلز گرٛیٖن لیٖفی وٮ۪جِٹیبٕلز یِم اگرَے أسۍ اَکھ بیلَنس ڈایٹ پرٛوٹیٖن کاربوہایڈرٛیٹ یا تِہٕنٛز مٮ۪قدار برابر آسہِ اِنشاء اللہ روزو أسۍ محفوٗظ یَتھ وِنٹرَس منٛز. ڈاکٹر صٲب حال حالٕے مطلب کووِڈُک اَثر گوٚو واریاہ کَم یِم اَتھ دوران پٔتمٮ۪ن دۄن ؤرۍ یَن منٛز کووِڈٕکۍ شِکار گٔے تِم کیٛاہ ہٮ۪کَن یَتھ وَنٛدَس منٛز کٔرِتھ؟ وٕچھِو کووِڈ چھُنہٕ کُنُے گوٚمُت, کووِڈ چھُ اَسہِ ییٚتی. اہن حظ ہا یہِ وٕچھ اَسہِ کہِ سیٚکَنٛڈ ویو ٲس اَسہِ خٲطرٕ واریاہ ڈینجرَس, یَتھ منٛز واریاہ اَسہِ وٕچھ کہِ اَموات تہِ گٔیہِ, پیشَنٛٹ تہِ گٔے واریاہ ایڈمِٹ. مگر تھٲڈ ویوَس منٛز اگرَے أسۍ وٕچھو یُتھُے آیہِ تَتھ منٛز ٲسۍ اَسہِ حالانکہِ پیشَنٹٕس واریاہ زیادٕ مگر ایڈمِشَنٕچ ضوٚرَتھ ٲس نہٕ پٮ۪وان کینٛہہ. تہٕ تَمہِ پَتہٕ وٕنکٮ۪ن چھِ أسۍ وٕچھان کہِ اِکا دُکا کیس چھُ وٕنہِ تہِ کووِڈ یِوان, مگر یِم میجارٹی آف دَ کیسِز یِم آسان چھِ یِم چھِ آسان ماینَر. یِتھ کٔنۍ أسۍ ژاس زُکام باقٕے وایرَل اِنفٮ۪کشَنَن منٛز وٕچھان چھِ تِتھَے پٲٹھۍ چھِ یِم تہِ آسان. اگر أسۍ وٕنکٮ۪نٕچ کَتھ کَرو, اَسہِ چھُ وٕنکٮ۪ن تہِ ییٚتہِ یِم تہِ نُمونیا کٔرِتھ پیشَنٹ چھِ یِوان أسۍ, تِم چھِنہٕ أسۍ وٕچھان کہِ ڈیوٗ ٹُو کووِڈ کینٛہہ, مگر باقٕے وایرَسٕز یِم چھِ یِم فِلیوٗ وایرَسٕز یَتھ پٮ۪ٹھ H1N1 اوس یا باقٕے RSV وایرَس چھِ, تِم چھِ أسۍ وٕچھان کہِ تِم چھِ وٕنکٮ۪ن زیادٕ نُمونیا کاز کَران یِم اَسہِ پیشَنٹٕس ایڈمِٹِڈ چھِ. اِسلیے کووِڈَس منٛز ٲسۍ أسۍ وٕچھان کہِ چوٗنٛکہِ کووِڈ ایپروپریٹ بِہیویَر أسۍ ٲسۍ پرٛکاشنٔری میجٲرٕس نِوان, تَمہِ سۭتۍ نہ تہِ گوٚو کووِڈ تہِ یوت تہِ گوٚو نہٕ کَنٹرول, تَمہِ سۭتۍ یِم باقٕے اِنفٮ۪کشَنٕز ٲسۍ گژھان وایرَل ٲسۍ تَن بیکٹیٖریَل ٲسۍ تَن یا یِم ایٚلَرجِک ڈِزیٖز منٛز مُبتلا ٲسۍ تِمَن تہِ مِلیو اَسہِ واریاہ راحت تِمَن نِش. مگر چوٗنٛکہِ کووِڈ گوٚو ختم, تَمہِ پَتہٕ لوٚگ یِم لُکھ احتیاطی تدابیٖر ٲسۍ نِوان تِم کٔرۍ تِمو ترق, تہٕ تَمہِ سۭتۍ وٕچھ اَسہِ کہِ یِم اِنفٮ۪کشَنٕز چھِ یِمو کوٚر واپَس کالہٕ. اَسہِ وٕنکٮ۪ن کہِ وٕنکٮ۪ن یِم ایڈمِشَنٕز تہِ چھِ یا وَنٛدَس منٛز وٕنکٮ۪ن اِنفٮ۪کشَنٕز چھِ وٕچھان, یِہٕنٛز تعداد وٕچھ اَسہِ واریاہ بَڑان. یِم اَمہِ چھاتہِ اَمرازٕکۍ مٔریٖض چھِ یِم نہٕ کِہیٖنۍ چھِ, تِمَن کیٛاہ وَنو, یہِ کِتھ کٔنۍ روزِ مطلب یِمَن یِہٕنٛز چھٲتۍ کِتھ کٔنۍ روزِ ٹھیٖک؟ وٕچھِو یِم وَنٛدَس منٛز یِم نہٕ چھاتہِ ہِنٛدٮ۪ن اَمرازَن منٛز مُبتلا چھِ کینٛہہ, یِم ہٮ۪لدی اِنڈِوِجوَلٕز چھِ تِمَن پَزِ میٛانہِ حِسابہٕ یِتھ کٔنۍ مےٚ اَسہِ ووٚن گۄڈٕ اَکھ بیلَنس ڈایٹ کھیوٚن, سیٚکَنٛڈ تۭرِ منٛز نہٕ زیادٕ وٮ۪نچَر کَرُن کینٛہہ, یِم تہِ پرٛکاشنٔری میجٲرٕس چھِ تِم نِنۍ, پَلَو ٹھیٖک پٲٹھۍ لاگٕنۍ, أنٛدرٕ کَمرٕ یُتھُے اَنٛدَر تِم روزَن تَمہِ وقتہٕ روٗمٕز أنٛدٕرۍ کِنۍ گَرم تھاوٕنۍ مگر پرٛاپَر وٮ۪نٹِلیشَن تھاوٕنۍ. تہٕ ساروی کھۄتہٕ اِمپاٹَنٛٹ چیٖز چھُ یہِ, اَگرَے کٲنٛسہِ تہِ رٮ۪سپِریٹری سِمٹَمَس منٛز کانٛہہ تہِ مُبتلا چھُ گَرَس منٛز, سُہ آیسولیٹ کَرُن تاکہِ رِسک آف اِنفٮ۪کشَن یُس چھُ سُہ گژھِ نہٕ ٹرٛانَسمِٹ باقٕیَن منٛز کینٛہہ. کیٛازِکہِ أسۍ چھِ وٕچھان کہِ کووِڈَس منٛز تہِ وٕچھ اَسہِ کہِ یِم جوان چھِ یِمَن نہٕ کانٛہہ رٮ۪سپِریٹری ڈِسآڈَر یا باقٕے سِسٹَمٕکۍ تکلیٖف اوس, تِمَن ٲس اِمیوٗنِٹی ٹھیٖک, تِمَن اوس کووِڈ گژھان, زیادٕ سِمٹَمٕز ٲسۍ نہٕ گژھان کینٛہہ, مگر سُہ اِنفٮ۪کشَن ہٮ۪تھ ٲسۍ تِم گَرٕ گژھان. پَتہٕ یِم تَتہِ باقٕے بُزرگ وغیرہ ٲسۍ یا باقٕے اَمرازَن منٛز مُبتلا ٲسۍ تِمَن اوس یہِ اِنفٮ۪کشَن گژھان, تِمَن اوس یہِ ہٮ۪کان جان لیوا ثابت گٔژھِتھ یا تِمَن ٲس سِویَر ڈِزیٖز گژھان. اِسلیے أسۍ وَنو یی کہِ اَگرَے کٲنٛسہِ تہِ کانٛہہ رٮ۪سپِریٹری سِمٹَم چھُ تٔمِس پَزِ آیسولیٹ گژھُن ایز أرلی ایز پاسِبٕل تاکہِ یہِ اِنفٮ۪کشَن گژھِ نہٕ باقٕیَن منٛز ٹرٛانسفَر. ڈاکٹر صٲب تۄہہِ ووٚنوُ اَمہِ برونٛٹھ فرمووُ تۄہہِ کہِ وٕنکٮ۪س اَکثر لُکھ کَران شِکایت یِمَن گژھان ایٚلَرجی ہٹِس, تَمہِ خٲطرٕ کیٛاہ کَرَن تِم؟ وٕچھِو ایٚلَرجی یُس تکلیٖف چھُ آسان سُہ چھُ اَکھ کَنٹِنیوٗوَس تکلیٖف آسان. تٔمۍ سٕنٛدِس اَکھ ڈاکٹر صاحب چھُ تٔمِس مُلٲحظہٕ کَران, تِم چھِ وٕچھان کہِ أمۍ سُنٛد ایٚلَرجی کَنٹرول کَرنہٕ خٲطرٕ کُس دَوا چھُ أمِس تھاوُن, پَتہٕ سُہ دَوا چھُ أمِس مُستقِل پٲٹھۍ تھاوُن ییٚمہِ سۭتۍ أمِس یہِ ایٚلَرجی کَنٹرول روزِ. کیٛازِکہِ ایٚلَرجی چھُ تیُتھ تکلیٖف یُس نہٕ أسۍ ختم چھِ ہٮ۪کان کٔرِتھ کینٛہہ, اِسلیے اَتھ چھُ کَنٹرول تھاونہٕ خٲطرٕ کینٛہہ نَتہٕ کینٛہہ میڈِسَن آسان تھاوُن. سُہ چھُ ڈِپٮ۪نٛڈ کَران کٔمِس کوٗتاہ تکلیٖف چھُ, تَمی حِساب روزِ تٔمِس دَوا, نمبر اَکھ. نمبر زٕ چیٖز, پَتہٕ یُس أمِس پَتہٕ یہِ باقٕے یِم ییٚمہِ وقتہٕ وایرَل اِنفٮ۪کشَنٕز چھِ گژھان, تَمہِ وایرَل اِنفٮ۪کشَن سۭتۍ چھُ أمِس آلرٔڈی ایٚگزِسٹِنٛگ یُس ایٚلَرجی ہُنٛد تکلیٖف چھُ آسان سُہ چھُ تَمہِ وقتہٕ زیادٕ نوٚن یِوان, تٔمِس چھِ زیادٕ سِمٹَمٕز گژھان. اِسلیے اَگرَے أسۍ ہُمَن اِنفٮ۪کشَنَن اَگینٮ۪سٹ پرٛوٹٮ۪کشَن نِمو تہٕ اِنشاء اللہ تَمہِ سۭتۍ گژھن یِمَن یِم ایٚلَرجی ہِنٛدۍ سِمٹَمٕز تہِ, کولڈ اِنڈیوٗسڈ ٲسِن, اِنفٮ۪کشَن اِنڈیوٗسڈ ٲسِن, تِم گژھن کَنٹرول. ڈاکٹر نویٖد نذیٖر صٲبَن ووٚن وٮ۪ستار سان کہِ یِم چھاتہِ ہِنٛدۍ اَمراض چھِ تِمَن یِم اَتھ منٛز مُبتلا چھِ تِمَن کیٛاہ پَزِ کَرُن. ڈاکٹر صٲب کشمیٖر لایفَس سۭتۍ کَتھ کَرنہٕ خٲطرٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ.